بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على عبده ورسوله وحبيبه وخليله محمد وعلى آله وصحبه وسلم، وبعد. وللہ الحمد، پٔتمٮ۪ن اسباقن اندر گٔے اَسہِ صفاتِ متضادہ، الصفات المتضادہ، کہِ تِم صفات یِمن اندر ضد چھِ یِوان لبنہٕ۔ تتھ اندر پٔرۍ اَسہِ فی الحال ترٛےٚ، اور تِم چھِ اَسہِ کُل فی الحال پانٛژھ آسان، یعنی پانٛژھ تَمِکۍ اپوزِٹس۔ نعم۔ اور اَسہِ پوٚر ہمس، تَمیُک اپوزِٹ چھُ جہر۔ اَسہِ پوٚر دوٚیِم شدہ، تَمیُک اپوزِٹ کیٛاہ چھُ؟ رخوہ۔ اور شدہس تہٕ رخوہس درمیان کیٛاہ چھُ؟ بینیہ۔ اور یِتھے پٲٹھۍ پوٚر اَسہِ پتہٕ اوترٕ الاستعلاء تہٕ الاستفال۔ نعم، یہِ پوٚر اَسہِ اوترے۔ اور استعلاءس اندر کیٛاہ پوٚر اَسہِ؟ کیٛازِ ہُمن پٔتمٮ۪ن دۄن ہٕنٛز گوٚو اَکہِ دۄیہِ لٹہِ رِپیٖٹ، مگر استعلاء گوٚو نہٕ وُنہِ کینٛہہ، البتہ زبٲنی وننہٕ۔ استعلاء ووٚن اَسہِ، استعلاء ہسا چھُ گژھان، مُراد چھُ آسان کہِ یِم حروٗف ادا کرنہٕ وِزِ چھِ زیٚیہِ ہُنٛد جڑ، زبانہِ ہٕنٛز یۄس جڑ چھِ آسان، اقصاء اللسان، یہِ چھِ تالس کُن کھسان۔ ٹھیٖک چھِ حظ؟ مطلب یعنی قا، اور یہِ کٔژَن حرفن پٮ۪ٹھ گژھان؟ خص ضغط قض، یعنی خا، صاد، ضاد، غین، طا، قاف تہٕ ظا۔ یعنی یِم چھِ اَسہِ ستھ حروٗف تِم، یِمن پٮ۪ٹھ کیٛاہ چھُ گژھان؟ یِم چھِ ہمیشہِ یِوان موٚٹۍ پرنہٕ۔ کیٛاہ چھِ یِوان پرنہٕ یِم؟ موٚٹۍ یِوان چھِ یِم پرنہٕ۔ اور یِم یِمو ستو حروٗفو ورٲے باقٕے حروٗف چھِ، تِمن اندر چھُ گژھان استفال، یعنی تِمن چھِ أسۍ وَنان حروٗفِ مستفلہ۔ اور یِمن پٮ۪ٹھ استعال گوٚو، مثال کہِ أسۍ ابتداہس منٛز تہِ پٔرۍ أسۍ، ییٚمہِ ساتہٕ أسۍ حروٗفن ہٕنٛدۍ مخارج پٔرۍ، اَسہِ تھوٚو اکھ متضاد صفت ہمیشہِ سۭتۍ، سۄ گٔے نوٹس اندر أسۍ لیکھان، أسۍ مثال کے طور پر قاف ییٚلہِ أسۍ پوٚر، قاف ہمیشہ پوٚر پڑھا جاتا ہے، یعنی یہِ گژھِ موٚٹ یُن پرنہٕ۔ ٲس گژھِ نہ سُہ بھرا ہوا آسُن تہٕ یہِ گژھِ پرُن، مثال قاف، کاف نہٕ کینٛہہ، قاف، طا، اکھ گوٚو تا، تا زبر تا، یہِ تے یتھ زٕ پھِرِ چھِ آسان، تا، بیٛاکھ گوٚو طا زبر طا، طا، یعنی یہِ چھُ باسان سیوٚد ٲس بٔرِتھ چھُ یہِ پرنہٕ یِوان، ماشاء اللہ، موٚٹ چھُ یِوان یہِ پرنہٕ، نعم، تا، طا، فرق چھِ نہ گژھان؟ قاف، دُ پیش وول، قا، قا، الی آخرہ۔ یہِ پوٚر اوترٕ اَسہِ۔ اور یِم اَمہِ ورٲے اَسہِ باقٕے حروٗف چھِ، اگر تۄہہِ یاد آسہِ، اَسہِ پوٚر اوترٕ مثال کے طور پر با زبر بے۔ نعم۔ کٕم کٕم حرف چھِ اَسہِ؟ ستھ۔ اکھ چھُ اَسہِ خص ضغط قض۔ نعم، یِم کٔژ حرف چھِ اَسہِ؟ ستھ حرف۔ گوٚو یِم ہمیشہِ، یِم کیٛاہ یِن ہمیشہِ پرنہٕ؟ پوٚر۔ یِم یِن ہمیشہِ پرنہٕ پوٚر۔ پوٚر۔ پوٚرس کیٛاہ چھِ أسۍ بیٛاکھ عربی پٲٹھۍ لیکھان معنی؟ مفخم۔ مفخم۔ مفخم میٖنٕز یعنی تفخیم کے ساتھ۔ نعم۔ اور یِم اَمہِ ورٲے أسۍ باقٕے حروٗف چھِ، یِمو ستو حروٗفو ورٲے۔ مثال کے طور پر پانٛژھ شےٚ حرف لیکھو أسۍ تَتٮ۪ن مثالے، با، تا، ثا، جیم، حا، دال، الی آخرہ۔ معنی گوٚو بیٚیہِ تہِ ہسا چھِ، ٹھیٖک چھِ حظ؟ تَلہٕ یِم کیٛاہ چھِ ہمیشہِ یِوان پرنہٕ؟ باریٖک۔ یعنی باریٖکَس منٛز کیٛاہ چھِ آسان؟ مرقق۔ مرقق۔ مرقق میٖنٕز کیٛاہ گوٚو؟ ترقیق کے ساتھ۔ یعنی یِم چھِ یِوان لوٚتۍ پرنہٕ، ترقیق کے ساتھ۔ عربی پٲٹھۍ چھِ أسۍ یَتھ وَنان مرقق گوٚو یُس یَتھ ترقیق آیہِ کرنہٕ۔ یعنی ترقیق معنی گوٚو باریٖک عربی پٲٹھۍ، اور پوٚرُس چھِ أسۍ وَنان عربی پٲٹھۍ مفخم۔ علی کُلِ حال، مثال دِمو أسۍ ییٚمِچ، یِم چھِ کینٛہہ، ییٚتٮ۪ن چھِ زیادٕ ڈِفرَنسیشن گژھان۔ یہِ چھُ طا، یہِ چھُ تا۔ تَلہٕ حظ ہیٚرِم پٔرِو گۄڈٕ موٚٹ حرف، طا، پٔرِو۔ طا۔ طا نہٕ کینٛہہ۔ طا۔ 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 تا۔ یہِ گوٚو یہِ اکھ اکھ۔ واضح گوٚو تۄہہِ فرق؟ طا۔ اگرے بہٕ ییٚتٮ۪ن لیکھٕ، مثال کے طور پر یِتھ پٲٹھۍ۔ طا الف زبر طا، یہِ کیٛاہ گوٚو؟ تا الف زبر تا۔ کٲشِر پٲٹھۍ یہِ چھُ پوٚر، یہِ کیٛاہ چھُ؟ باریٖک۔ شاباش۔ طا، تا۔ فرق چھا گژھان کِنہٕ کِہیٖنۍ نہٕ؟ طا، تا، تا۔ اگر تُہۍ یہِ تا پران پران وٕچھِو، تُہٕنٛز زیٚیہِ ہِنٛز جڑ آسہِ سیوٚد تالَس کُن رٔلِتھ۔ پٔتۍ کِنۍ، یعنی ییٚتہِ تَل چھُ۔ طا، تے، طا، تے۔ بدل کانٛہہ لفظ نیٖتو تُہۍ۔ مثال کے طور قاف۔ قاف زبر قا۔ یہِ چھُ باریٖک وَن۔ کے، قا، کے۔ واضح گوٚو تۄہہِ حظ؟ قا، کے۔ نیٖتون یہِ۔ زۄے۔ ظا، ذے۔ ظا، ذے۔ سمجھ آو گوٚبُر؟ ظا، ذے۔ واضح گوٚو تۄہہِ حظ؟ ظالم۔ إن الشرك، إن الشرك لظلم عظيم، عظيم، ظا پوٗرٕ، عظيم۔ إن الشرك، اَہَن کیف تہِ، زبر کے، إلى آخره۔ نعم۔ یہِ گوٚو تۄہہِ کلیئر حظ؟ یہِ پوٚر اَسہِ اوترٕ۔ نعم۔ آز چھِ اَسہِ بدل زٕ صِفتہٕ پَرنہِ اِنشاءاللہ۔ یِم اَسہِ، بلکہِ ژوروے چھِ اَسہِ آز مۄکلاونہِ بإذن الله عز وجل۔ تہٕ گۄڈٕ چھِ أسۍ لیکھان پننہِ سمجھن خٲطرٕ گۄڈٕ الف، با، تا، ثا، کیٛازِ پتہٕ چھِ أسۍ اَمی منٛز کیٛاہ کڑان؟ حروفِ یِم صِفتن ہٕنٛز مُختٔلِف چھِ آسان، جیم، حا، خا، دال، ذال، را، زاے، سین، شین، صاد، ضاد، طا، ظا، عین، غین، فا، قاف، کاف، لام، میم، نون، واو، ہا، ہمزہ، یا۔ طیب۔ یۄس وۄنۍ أسۍ آز چھِ صفت پرٕنۍ، بیٚیہِ متضاد زٕ صفت۔ یِم صفتہٕ چھِ واریاہ سہل۔ کٲشِر پٲٹھۍ اگر نہٕ یِم اِنسانَس پتہ چھےٚ نا لگان یِمن صفتن ہٕنٛز، مگر یِم چھِ تیٚلہِ تہِ نیران پانے الحمدللہ نارمل۔ مطلب، ہاں؟ طیب۔ یِم اَسہِ صفتہٕ زٕ وٕنکیٚس لیکھنہِ چھِ، یہِ کۄس صفت چھِ؟ اَتھ چھِ أسۍ وَنان الاطباق۔ کیٛاہ چھِ وَنان حظ؟ الاطباق۔ اَمیُک اپوزِٹ چھُ الانتفاح۔ الانتفاح، الاطباق۔ تۄہہِ چھا ذہنَس منٛز یِوان حظ؟ الاطباق، اپوزِٹ کیٛاہ چھُس؟ تھٲیِو تو ال ہٹٲیِو، تۄہہِ چھُ باسان ال سۭتۍ گوٚو پہم ہیوٗ۔ وۄنۍ کیٛاہ گوٚو یہِ؟ اطباق، انفتاح۔ ٹھیٖک چھِ حظ؟ اطباق، انفتاح۔ واضح گوٚو تہِ حظ؟ یہِ چھا وۄتھان اَسہِ ٹھیٖک؟ انفتاح۔ انفتاح۔ مےٚ گوٚو لیکھنَس منٛز غلط۔ واضح گوٚو تہِ حظ؟ انفتاح۔ اطباق، انفتاح۔ واضح گوٚو تہِ حظ؟ اور پتہٕ ٲسۍ أسۍ لیکھان گۄڈٕنٮ۪تھ سۭتۍ کیٛاہ؟ یہِ کتھ متعلق چھِ أسۍ؟ یِتھ پٲٹھۍ چھِ أسۍ تھیٖم ییٚلہِ أسۍ اَمِچ لیکھو، اَمہِ سۭتۍ گژھِ نٮ۪صٕف مسلہٕ حل کہِ یَتھ منٛز کتھ متعلق چھِ أسۍ پران۔ کیٛاہ چھِ لیکھان أسۍ پٮ۪ٹھ کَنۍ تَتھ؟ تۄہہِ چھا یاد حظ؟ ہاں، یِم لیکھان چھِ تِمن کیٛاہ چھِ أسۍ لیکھان أسۍ؟ ہاں، عبدالباسط صٲب۔ شاباش۔ سورُے پٔرِو تُہۍ، اکھ ؤنِو تُہۍ، تاکہِ تُہنٛدِ خٲطرٕ گژھِ سہل۔ یہ صفات والے حروف، ہاں۔ ہاں۔ تھیٖم چھِ اَسہِ ہیٚچھمٕژ آسان پرٛٮ۪تھ کُنہِ۔ ہاں، ہاں، بیٚیہِ پٲٹھۍ اَکہِ لَٹہِ۔ خلاص، خلاص۔ یہِ اَمہِ موٗجوٗب تاکہِ یہِ گژھِ تٔتھۍ سۭتۍ رَلُن تھوڑا بہت۔ یہ صفات والے حروف۔ یعنی یَتھ منٛز کَتھ مُتعلق چھِ أسۍ پَرُن آسان؟ یہ صفات والے حروف۔ وسطِ زبان۔ یُس زبان ہُنٛد کیٛاہ چھُ؟ سینٹر۔ وسطِ زبان کے تالوں سے لپٹنے، لپٹُن کَتھ چھِ أسۍ وَنان؟ یہِ نا لپٹ جانا، چھِنہ وَنان سُہ گوٚو بہٕ لٲڑتھٕے تٔمِس۔ لپٹ جانا چھُنہ حظ؟ دَپان یہ صفات والے حروف وسطِ زبان کے تالوں سے لپٹنے اور ہٹنے سے تعلق رکھتے ہیں۔ تۄہہِ آو ذہنَس منٛز کہِ ییٚتٮ۪ن کیٛاہ چھِ أسۍ پَران، یَتھ منٛز کیٛاہ چھِ أسۍ پَران؟ کہِ کینٛژَن حروٗفَن منٛز چھُ صفت یہِ ادا کرنہٕ وِزِ، یِم حروٗف ادا کرنہٕ وِزِ، یۄس زیٚوِ ہُنٛد سینٹر چھُنہ آسان، زیٚوِ ہُنٛد وسط، یہِ چھُ آسان کُکُن کھوٚتمُت؟ تالَس کُن۔ اور یِمَن منٛز انفتاح چھُ گژھان، تِمَن منٛز چھُنہٕ آسان یہِ تالَس کُن کھوٚتمُت، تِمَن منٛز چھُ آسان یہِ زیٚو ڈاوُنٕے روٗزِتھ۔ وٕچھِو، اگر نہٕ تۄہہِ اَمِچ پَتہ تہِ آسہِ ہا کِہیٖنۍ، تیٚلہِ تہِ اوس تۄہہِ یہِ پانَے گژھان حظ۔ تۄہہِ چھِ ذہنَس منٛز یِوان، یوٚتَتھ تام تۄہہِ وٕنیُک تام آسہِ پَیی، یِم چھِ تیٚلہِ تہِ پانَے گژھان۔ تٔتھۍ حظ کِتھ پٲٹھۍ؟ طیب۔ وۄنۍ کیٛاہ پَرو أسۍ گۄڈٕنٮ۪تھ؟ شاباش۔ اطباق۔ کیٛاہ گوٚو اطباق کے معنی؟ اطباق کے معنی ہے لپٹنا۔ کیا؟ لپٹنا، یعنی لٲڑِتھ گژھُن۔ واضح گوٚو تۄہہِ حظ؟ نہ۔ یہ صفت والے حروف یہِ کُن تھٲیِو نظر۔ ادا کرتے وقت وسطِ زبان، یہِ چھُ بوٚڑ تۄہہِ ووٚن، چھُ تۄہہِ سورُے اَتھی کِنۍ گژھِ بۄن کُن۔ یہ صفت والے حروف، ٹھیٖک چھِ حظ، ادا کرتے وقت وسطِ زبان، وسطِ زبان میٖنٕز یعنی درمیان زبان، وسطِ زبان تہِ گوٚو تی، درمیان زبان تہِ گوٚو تی، تالو سے لپٹ جاتی ہے۔ مۄکلیو قصہٕ، یُتُے چھُ یہِ۔ جس کی وجہ سے یہ حروف خوب پر پڑھے جاتے ہیں۔ تۄہہِ چھا یاد، اَسہِ لیکھۍ وٕنۍ پُر والے حروف۔ پُر والے حروفن منٛز کیٛاہ ٲس صفت آسان؟ تَتھ منٛز کیٛاہ اوس گژھان؟ زبان کی جڑ کَتھ سۭتۍ ٲس رَلان؟ تالَس سۭتۍ کھسان۔ تَمہِ سۭتۍ وجہ کیٛاہ اوس گژھان؟ تِم ٲسۍ گژھان موٚٹۍ۔ مثال کے طور پر خا، صاد، ضاد، طا، ظا، قاف، غاین۔ یِم ٲسۍ نا تِم ستھ حروف۔ تِمن ووٚن اَسہِ تَمہِ ساتہٕ، یِم ہسا چھِ حروفِ مستعلیہ۔ کیٛازِ زبانہِ ہٕنٛز جڑ چھِ تالس سۭتۍ، زبانہِ ہٕنٛز جڑ زبانہِ ہٕنٛز، سۄ چھِ تالس سۭتۍ رَلان۔ وٕنکیٚس دوٚپ اَسہِ، ہے، اطباق معنی ہسا گوٚو وسطِ زبان ییٚلہِ تالس سۭتۍ چِپکہِ، لِپٹہِ۔ یِم حرف ادا کرنہٕ وِزِ کیٛاہ چھُ گژھان؟ یہِ ہسا چھُ پُر پرنس اندر ایکسٹرا یِمن پُرنس دِوان، ایکسٹرا یِمن تفخیٖم دِوان، یعنی یہِ چھُ یِمن ایکسٹرا ہُرراوان موٚٹ گژھنس اندر۔ اور یِم کٔژ حرف چھِ؟ یِم اَسہِ یِم ستھ حرف چھِنہ پٔرمٕتۍ، یِم چھِ ستو منٛزٕے آمٕتۍ کڑنہٕ ژور حرف بس۔ کٲشِر پٲٹھۍ ستن چھُ تھزر، تِمن منٛز تہِ چھُ تھزر کٔژن وۄنۍ؟ کٲشِر پٲٹھۍ نہ۔ خوب پڑھے جاتے ہیں۔ اور یِم کٕم حروٗف چھِ؟ تھٲیِو نظر۔ اکھ، زٕ، یِم چھِ ژور لَرِ لوٚرِ آمٕتۍ بارٕنۍ ژور، وٕچھ حظ۔ صاد، ضاد، طا، ظا۔ بس۔ کٔژ حرف چھِ یِم حروٗفِ اطباق وٲلۍ؟ شاباش۔ صاد، ضاد، طا تہٕ ظا۔ یِمن کیٛاہ چھِ وَنان؟ ان کو اکھ منٹ، حروف مطبقہ کہا جاتا ہے۔ یِمن کیٛاہ چھِ أسۍ اجتمٲعی طور وَنان؟ مطبقہ۔ حافظ صٲب، ذہنس منٛز چھا یِوان حظ؟ نہ۔ مثال کے طور پر، مثال۔ تَلہٕ حظ نیٖتون کانٛہہ حرفا، تُہۍ پٔرِو۔ تا زبر طا، پٔرِو۔ تۄہہِ چھُنا موٚٹ پَرُن؟ ہے؟ مطبقہ۔ یِمن چھِ أسۍ وَنان مطبقہ۔ حروف مطبقہ یِمن پٮ۪ٹھ اطباق چھُ گژھان۔ تِم حروف یِم اطباق کرن وٲلۍ چھِ آسان، یِم رلن وٲلۍ چھِ آسان۔ آو تۄہہِ سمجھ؟ حروف مطبقۃ۔ واضح تۄہہِ؟ الحروف المطبقہ۔ واضح گوٚو تۄہہِ حظ؟ نعم۔ طیب۔ تَلہٕ حظ پٔرِو۔ جی۔ تَلہٕ حظ پٔرِو تا زبر۔ تُہۍ پٔرِو گۄڈٕنٮ۪تھ پاز کٔرِتھ تُہۍ۔ تا۔ تُہۍ پٔرِو۔ تُہۍ پٔرِو تا زبر طا، مگر گۄڈٕ تھٲیِو تُہۍ یہِ وٕچھِتھ۔ تۄہہِ باسہِ سیوٚد کہِ وۄستہِ زبان چھِ مےٚ تالَس یہِ۔ تا۔ پٔرِو۔ تا۔ تا۔ تُہۍ کٔرِو تھوڑا نا سوٗنٛچِو پَتہٕ، وۄستہِ زبان کَتہِ چھِ؟ چھَنہٕ رٔلِتھ حظ؟ تا۔ وٕچھِو، قا تہٕ طا۔ قا، پٔرِو قاف زبر قا۔ قاف زبر قا چھُنہٕ اَسہِ یِمو ژورَن منٛز۔ سُہ چھُ پوٗرٕ یِوان پَرنہٕ، مگر یوٗتاہ پوٗرٕ یِم ژور چھِنہ گژھان، ہُم ترٛےٚ چھِنہٕ گژھان ییٖتیٛاہ پوٗرٕ۔ کیٛازِ یِم اَسہِ ستھ حرف وٕنہِ پٔرۍ نا، صاد، ضاد، طا، ظا، خا، غین تہٕ قاف، یِم مستعلی حروف چھِ، تِمو منٛز چھِ ژور یِمے۔ گوٚو، ستو حروفو منٛز چھُ ژورن حروفن اندر ایکسٹرا اضٲفی پُر گژھان ادا۔ واضح گوٚو تۄہہِ حظ؟ تفخیٖم گژھان ادا۔ پٔرِو، اگرے مثال دِمو، اگرے پٔرِو ہمزہ، ہمزہ چھُ باریٖک پَرُن۔ ہمزہ تا زبر ال، پٔرِو ال، اوت نہٕ کینٛہہ۔ پٔرِو اے، ہمزہ زبر اے، اے۔ أسۍ رلے پتہٕ تا مگر پوٗرٕ۔ اے۔ مےٚ ما چھُ اوت پَرُن؟ اگرے بہٕ اوت پَرٕ، تیٚلہِ کوٚر مےٚ ہمزہ تہِ پوٗرٕ، کوٚر نا؟ یہِ چھُنہ ہمزہ ہُمرِ تھوٚو مےٚ باریٖک۔ اے، پٔرِو۔ A, A, A. A, A, A. اگر بہٕ تۄہہِ وَنو تۄہہِ ہمزہ زبر اے، با زبر بے، تا زبر تے۔ أتھۍ زَن دَپو تۄہہِ یہِ بے، تے پوٚرُو نا، أتھۍ تھٲیِو تُہۍ تۄہہِ سۭتۍ۔ تیٚلہِ حظ پٔرِو ہمزہ زبر اے۔ یِہوٚے اے پوٚر، سُے تھوٚوُس تۄہہِ ہن سۭتۍ، مگر تۄہہِ چھُ پَرُن پوٗرٕ۔ اے، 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 تہٕ اے۔ تھٲیتو بت، بیٚیہِ تۄہہِ زبر بت۔ یہِ بت نہٕ کینٛہہ، بے، بے باریٖک تا پوٗرٕ۔ تُہۍ پٔرِو۔ وۄنۍ اگر تُہۍ یِتھ پٲٹھۍ گژھیو مُشکِل، تَلہٕ حظ تُہۍ پٔرِو تا زبر، پٔرِو تا۔ صاد زبر سا، سا۔ وۄستہِ زبان چھِ تَلہٕ کُن کھسان۔ سا، سا۔ ظا۔ ضاد۔ ضا۔ اَتٮ۪ن چھِ زیادَے رَلان یہِ۔ ضا۔ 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 واضح گوٚو تۄہہِ حظ؟ اطباق چھِ أسۍ وَنان زیٚوِ ہُنٛد وسط تالَس سۭتۍ لِپٹُن۔ اور یہِ کٔژَن حرفَن منٛز چھِ لَبنہٕ یِوان؟ ژورَن حرفَن اندر۔ یِمو ژورو حروٗفو وَرٲے باقٕے حروٗف چھِ۔ تِمن منٛز چھنہٕ، تَلہٕ حظ تُہۍ پٔرِو با زبر، وٕچھِو، یِم ژور چھِنہٕ اَسہِ حروٗفِ کٕم؟ مطبقہ، یِم اَسہِ اٮ۪نسرکل کٔرۍ۔ تَلہٕ حظ مےٚ چھِ ییٚتٮ۪ن، تُہۍ پٔرِو ییٚتٮ۪ن وٕنۍ تا زبر طا، تُہۍ پٔرِو با زبر بے، وۄستہِ زبان رلیوا؟ وۄستہِ زبان رلیو تَتھ سۭتۍ؟ بے، تے، ثے، جے۔ ییٚتٮ۪ن چھُ جیٖم باریٖک یِوان پَرنہٕ، مگر جیٖمَس چھُ پَنُن مخرج وۄستہِ زبان۔ ییٚتٮ۪ن چھُنہٕ مخرج کِس، ییٚتٮ۪ن چھُنہٕ یہِ صفتہٕ کہِ وجہ اُکُن کھسان، یہِ چھُ مخرج کہِ وجہ کھسان، اس لیے یہِ چھُنہٕ أمِس اُکُن۔ کٲشِر پٲٹھۍ، اَسہِ چھُ گژھُن ییٚتہِ پٮ۪ٹھ شہر سرینگرٕ، ییٚمۍ کِراے بٔر، سُہ چھُ بِہِتھ سیٖٹہِ پٮ۪ٹھ، مگر یُس گٲڑۍ پَکناوان چھُ نا مُفتی سیٖٹہِ پٮ۪ٹھ واتان۔ تٔمِس ووٚن، یارٕ، ییٚمِس چھُ، نہ حظ، یہِ تے ووت، أمۍ نے بٔر کِراے کُنہِ۔ اگرے کانٛہہ ڈرایورَس دَپہِ، "ژٕ ہاو ٹِکٹ ڈرایور صٲب"، پھسیو نا ڈرایور صٲب۔ ڈرایور صٲب ہایہِ ٹِکٹ۔ مگر سُہ کوٚت؟ دوٚپُن، نہ، یوٚت بہٕ سیٖٹ پٮ۪ٹھ چھُس واتان، توٚت چھُکھ نا ژٕ تہِ واتان۔ اس لیے ژٕ تہِ بَر گۄڈٕنٮ۪تھ۔ کیٛاہ دوٚپُن، یارا، ژٕ چھُکھ یہِ عجیٖب کَتھا کَران۔ تۄہہِ چھا مےٚ کَتھ سَمجھ یِوان؟ گوٚو ییٚمِس دوٚپ اَسہِ، ہو یارا، جیٖمٕے چھُ وسطِ زمانہٕ تالَس رَنان، دوٚپُن، یہِ چھُنہ مگر ڈرایور، یہِ چھُنہ گٲڑۍ پَکناوان، أمِس چھُ پَنُن کٔجۍ پٲٹھۍ کار، أمِس ہٮ۪کو نہٕ ٹِکٹ ہٮ۪تھ۔ تۄہہِ چھا مےٚ کَتھ سَمجھ یِوان؟ یِتھ پٲٹھۍ چھُنہ تۄہہِ؟ طیب۔ نہ، نہ، انشاءاللہ سارنٕے سمجھ، رۄب کیٛاہ کَرِ۔ واضح گوٚو تۄہہِ وۄنۍ حظ یہِ؟ انفطاق، یہِ لیکھِو تُہۍ؟ لیکھِو دٔستی لگس یہِ۔ جلدی پہم لیکھیے۔ شاباش۔ یہ صفات والے حروف ادا کرتے وقت وسط زبان تالو سے لپٹ جاتی ہے۔ یہ صفات والے حروف وسط زبان کے تالو سے لپٹنے اور ہٹنے سے تعلق رکھتے ہیں۔ اَتھ چھُ گوٚمُت نعلق رکھتے ہیں۔ وۄنۍ چھُنہ پَے، اَسہِ چھُ پَے، یہِ چھُ تعلق اَتہِ۔ واضح گوٚو تۄہہِ؟ کیٛازِ مین چھُ کَتھ منٛز چھُپِتھ؟ تھیٖم ؤنۍ توس، تھیٖم آف the, یہِ ہسا یہِ ڈیفِنِشن، what ever کیٛاہ تہِ ؤنۍ توس، یہِ چھُ یَتھ منٛز چھُ یہِ تھوڑا واضح گوٚو تۄہہِ حظ۔ طیب۔ پَکو نہ تیٚلہِ؟ طیب۔ فی الحال گۄڈٕ کَرو أسۍ، اَسہِ چھُنہ ہُہ لیکھتٕے صاد زا طا ظا۔ صاد، ضاد، ہاں، طا تہٕ ظا۔ وۄنۍ کیٛاہ چھُ اَسہِ تیٚلہِ پَرُن؟ اِن، ہاں، شاباش۔ انفتاح۔ کیٛاہ گوٚو؟ انفتاح کے معنی ہے، لپٹنُک اپوزٹ کیٛاہ چھُ؟ نہ حظ، سُہ گوٚو تٔمِس لٲرتھٕے پَتہٕ۔ کَتہِ پَتہٕ چھُ ییٚلہِ أسۍ چھِنہ پَکان لَرِ لوٚڑ، پَتہٕ چھُ بَچہِ ماجہِ سۭتۍ سۭتۍ پَکان۔ وۄنۍ چھُ کانٛہہ، سُہ چھُ مطلب دوٗر گژھان، سُہ چھُ جُدا گژھان، دوٗر نہ گژھان۔ مِثال، یہِ چھُ، لِپٹنُک اپوزٹ کیٛاہ چھُ؟ جُدا گژھُن۔ انفتاح کے معنی ہے جدا رہنا، جدا رہنا۔ یہ صفت والے حروف ادا کرتے وقت وسط زبان تالو سے، ہاں، جدا رہتی ہے، جدا رہتی ہے۔ تۄہہِ چھا سمجھ یِوان؟ جدا رہتی ہیں۔ یِژٕے ہن چھِ اَتھ مُراد، باقٕے چھُنہٕ کِہیٖنۍ۔ باقٕے چھُنہ سہلٕے اَسہِ بَنٲیِتھٕے۔ تۄہہِ چھا میٛٲنۍ کَتھ سمجھ یِوان حظ؟ طیب۔ جدا رہتی ہے۔ کُس کُس حرف چھُ وۄنۍ اَسہِ؟ کٲشِر پٲٹھۍ یِمو ژورو وَرٲے کیٛاہ چھِ یِم؟ کٲشِر پٲٹھۍ یہِ، یہِ، یہِ تہٕ یہِ چھُ کھیوٚن اَسہِ۔ کھیوٚو نا؟ یِم ژٔٹۍ نا اَسہِ یِم ژور حرف۔ اَتہِ کیٛاہ درٛاو پَتہٕ باقٕے؟ یِم باقٕے ییٚتٮ۪ن حروٗف چھِ، یِم کیٛاہ چھِ سٲری؟ اچھا، یِمَن کیٛاہ چھِ وَنان؟ مثال دیٖتو۔ اچھا، ان کو حروفِ وسط زبان تالو سے جدا رہتی ہے۔ یہِ چھِنہ زبان اَکٲے حظ۔ وسط زبان چھِنہ اَکٲے، زبان کا سینٹر تالو سے جدا رہتی ہے۔ ٹھیٖک چھِ حظ نا؟ ان کو حروفِ من، شاباش، منفتحہ کہتے ہیں۔ یِم کٕم کٕم چھِ؟ شاباش۔ یِم کٕم کٕم چھِ اَتہِ اختصار سان؟ اگر تُہۍ ؤنِو، أسۍ ہٮ۪کو لیکھِتھ تہِ مثال سٲری۔ ژھوٚٹ ؤنِو حظ، حروفِ، ہاں۔ نعم، حروفِ اطباق کے بغیر۔ یہِ گوٚو ییٖژہن اَتہِ لیکھو، تیٖژہن لیکھو أسۍ سیوٚدُے۔ الف، با، تا، ثا، جیم، حا، خا۔ خا چھُنہ ہُتہِ پوٚر۔ مگر وٕچھِو، منفتح حرف چھِ، ییٚتٮ۪ن چھُنہٕ وسطی زبان تَتھ منٛز کھسان کِہیٖنۍ۔ اَمیُک معنی گوٚو نہٕ وۄنۍ چھُ یہِ باریٖک پَرُن۔ نہ، یہِ چھُ یِوان پَرنہٕ پوٚر، کیٛازِ أمِس چھُ پَنٕنۍ اَکھ صفت پوٚر، مگر وسطی زبان چھِنہٕ تالَس کُن کھسان۔ یہِ چھُنہٕ خوٗب پوٗرٕ گژھان خا، مگر تا۔ تُہۍ پٔرِو خا، تا، خا، تا، خا۔ یہِ آو یہِ خا بوہرِ منٛز گنٛڈ کٔرِتھ پوٗرٕ پرنہٕ، مگر تا آو دُگوٗنس منٛز گنٛڈ کٔرِتھ پوٗرٕ پرنہٕ۔ زیادٕ کٔمِس چھُ پوٚر؟ دُگوٗن۔ دُگوٗن چھُوا تُہۍ زانان حض؟ نہ۔ سُہ چھُ آسان، مطلب، دۄن ترٛٮ۪ن بوہرٮ۪ن برابر، چھُنہٕ حض آسان؟ طیب۔ الف، با، تا، ثا، جیم، حا، خا، دال، ذال، را، زاے، سین، شین، صاد، ضاد، طا، ظا بچے، عین، غین، فا، قاف، کاف، لام، میم، نون، واو، ہا، ہمزہ، یا وغیرہ۔ مثال دِیوس کانٛہہ سا؟ مثال دیٖتوس۔ تَس حض پٔرِو ایت۔ وسطی زبان چھےٚ بۄن کُنُے۔ دیٖتوس قافٕچ تہِ مثال۔ یہِ چھُ پوٗرٕ لفظ، مگر منفتح چھُ۔ اق، اق۔ لیکھتو جلدی جلدی۔ اَمہِ پتہٕ چھُ اَسہِ بیٛاکھ، سُہ مۄکلہِ، آز مۄکلہِ اَسہِ یہِ سورُے اِنشاء اللہ کارٕے۔ چھا ٹھیٖک حض؟ کٲشِر پٲٹھۍ نا یہِ متضادن ہُنٛد۔ زبٲنی روٗدیا تۄہہِ یاد یِم حض؟ یِم گژھِ روٗزٕنۍ زبٲنی یاد۔ اَتھ منٛز چھِ وٕچھان أسۍ یِم أسۍ لۄکٕٹۍ لۄکٕٹۍ، اَتھ منٛز چھِنہ، مثال، اَسہِ چھُ صاد، ضاد، طا، ظا۔ یہِ چھُ اطباق۔ یِم حض اَمہِ ورٲے چھِ، تِم کیٛاہ چھِ تیٚلہِ سٲری؟ منفتح۔ نعم۔ ہاں؟ منفتحہ۔ واضح گوٚو تۄہہِ حض؟ نہ، نہ، طیب۔ وۄنۍ چھِ اَسہِ لاسٹ صفت، اور یَتھ چھِنہٕ کینٛہہ قُرات تجویٖد کِس علمَس سۭتۍ گنٛڈان یَتھ أکِس، یُس اَسہِ وٕنکیٚس چھُ اِنشاء اللہ لیکھُن۔ دَپان یَتھ ہسا چھُ علمِ صرفَس سۭتۍ تعلق، نہ کہِ علمِ تجویٖدَس سۭتۍ۔ دَپان یہِ چھُنہٕ تیوٗتاہ کِہیٖنۍ، اس لیے أسۍ تھاوو پٔرِتھٕے یہِ۔ صاد، ضاد، ہاں، طا، ظا، عین، غین۔ طیب۔ اَسہِ چھِ نٔو اِطلاق۔ کیٛاہ چھِ؟ اپوزِٹ کیٛاہ چھَس؟ شاباش۔ اِصماتُن۔ اِطلاقُن، اِصماتُن۔ یہِ چھِ، ہاں، اپوزِٹ اِطلاق اِصماتَس۔ ٹھیٖک چھِ حض؟ اِطلاق چھِ أسۍ وَنان رٕکَن گژھنَس، پھِسلنَس۔ ییٚلہِ پھِسلان چھُنہ کانٛہہ، پھِسلان، مطلب، شیٖن پیوٚو وارٕ کارٕ اوترٕ۔ اَمہِ پَتہٕ اوس کٔمِس تام برٛانٛدَس وَسُن، برٛانٛد ٲسۍ پانٛژھ ٲٹھ پٲے، یا ہٮ۪ڈ ٲس پانٛژھ ٲٹھ پٲے۔ وۄنۍ چھُ اَسہِ گَری، وۄنۍ تَتھ شیٖن کیٛاہ، اَسہِ چھُ آسان کٔرِتھ لیمنیٹڈ، چھُنہ آسان، آز ماشاء اللہ پٮ۪ٹھٕ کٔرِتھ فِنِشِنٛگ وغیرہ ہٮ۪ڈِ پٲے۔ کٔمِس تام گوٚو کمر، وۄنۍ پَتہٕ کیٛاہ گژھِ، تُکُن سوٗزِو نہٕ تُہۍ کِہیٖنۍ۔ أمِس گوٚو ہیٚرمِس پٲیِس پٮ۪ٹھ لوٚگ أمِس کھۄر، پھِسلیو تہٕ یہِ ووت بسم اللہ کٔرِتھ بۄن۔ یہِ ووت نہٕ آسٲنی سان بۄن۔ کمرس کیٛاہ گوٚو، تُکُن چھُنہٕ اَسہِ سَنُن، مگر یہِ ووت نہ ٹھیٖک پٲٹھۍ جلدی جلدی بۄن۔ ہُہ چھُ سونٛچان، ہُہ چھُ کران ہٮ۪ڈ پٲیِس وۄتھان سایڈس تھپھ۔ ہُہ چھُ، یہِ کوٚت ووت؟ یہِ ووت بۄن۔ آسٲنی سان گوٚو یہِ بۄن۔ مطلب، أمِس چھُ مقصد فی الحال کوٚت وَسُن؟ بۄن وَسُن۔ أمِس نرِ زنٛگہِ پھُچا کیٛاہ پھُچا، مگر یہِ ووت جلدی ٹھیٖک پٲٹھۍ ووت۔ ٹھیٖک پٲٹھۍ مطلب کہِ، مطلب، ٹایما وایما لوٚگ نہٕ أمِس، پیوٚو نہٕ سونٛچُن، بہٕ تُلہٕ وۄنۍ دٔچھُن زنٛگ، وۄنۍ کَرٕ یَپٲرۍ یَتھ، یہِ ہسا یہِ بارَس تھپھ، وارٕ وارٕ وَسہٕ ہا، یہِ گوٚو بسم اللہ کٔرِتھ تہٕ بۄن ووت۔ واضح گوٚو تۄہہِ حض؟ اَتھ کیٛازِ یہِ پھِسلیو؟ یہِ پھِسلیو۔ بیٛاکھ چھُ تٔمِس دَپان، "ٹوٹھ، ژٕ کیٛازِ نہٕ وَسان؟" دَپان، "یہِ لَگان وَسُن چھُ، ژےٚ گٔیی رٕکَن تہٕ مگر مےٚ ما چھُ گژھان، بہٕ چھُسَے پَکان وارٕ وارَے۔" سُہ دَپان، "نو، مےٚ ژیر گوٚو۔" دَپان، "بہٕ کیٛاہ کَرَے تَتھ؟" تۄہہِ چھا مےٚ کیٛاہ سَمجھ یِوان؟ اِطلاق چھِ أسۍ وَنان عربی پٲٹھۍ پھِسلنا، سِلِپ گژھٕنۍ۔ ٹھیٖک چھِ حض؟ طیب۔ اور اِسمات چھُ اَمیُک روکنا۔ یعنی سِلپ کھُردرا پن چھُنہ آسان، یعنی ییٚتٮ۪ن نہٕ سِلپ گژھِ، تُہۍ ترٛٲیِو نظر کیٛاہ گوٚو۔ کیٛاہ ٲسۍ وۄنۍ لیکھان أسۍ؟ یہ، تُہۍ مےٚ چھُ ییٚتٮ۪ن نِشان لیکھتٕے۔ یہ صفات والے حروف آسانی اور مضبوطی کے ساتھ ادا ہونے سے تعلق رکھتے ہیں، تعلق نہ رکھتے ہیں۔ یہِ چھُنہٕ تیوٗت مسلہٕ۔ مےٚ دوٚپ گۄڈَے، اَتھ چھِنہٕ أڑۍ علم التجوید وٲلۍ، علماء التجوید وٲلۍ چھِنہٕ کینٛہہ یَتھ منٛز دٲخلٕے دَپان، دَپان یِم ؤنوٕ تۄہہِ یہِ چھُ صفت متضاد، کٲشِر پٲٹھۍ علم التجوید منٛز دٲخل کرنَس قٲبِل۔ یہِ ہسا چھُ اوٗرۍ گژھان، چھُ پانَے، یہِ چھُنہٕ لُکَن پریشٲنی ہیٚنۍ کِہیٖنۍ۔ یہِ ہسا چھُ کَتھ سۭتۍ أسۍ تعلق تھاوان؟ علمِ صرفَس سۭتۍ۔ مگر أسۍ پَرو تیٚلہِ تہِ اِنشاء اللہ اِطلاق۔ اِطلاق کے معنی ہے، ہاں، پھسلنا۔ یہ صفات یا یہ صفت والے حروف ہونٹوں اور زبان کے کنارے سے یہ صفت والے حروف، تۄہہِ ووٚنوٕ حروف نہ حض گوٚو مٔشتٕے۔ ہونٹوں اور زبان کے کنارے سے بڑی آسانی کے ساتھ ادا ہوتے ہیں۔ گوٚو، یِم حرف چھِ وٕٹھو سۭتۍ تہٕ زیٚوِ ہٕنٛدیو کِنارو سۭتۍ کیٛاہ گژھان؟ آسٲنی سان گژھان یِم ادا۔ ٹھیٖک چھِ حض؟ طیب۔ کُس کُس حرف چھُ یہِ؟ نعم۔ فر من لب۔ کٔژ کٔژ حرف چھِ یِم؟ شاباش۔ یِم چھِ کُل کٔژ حرف؟ شےٚ حرف۔ پٔرِو۔ If, ار، ام، ان، ال، اب۔ نہ، وۄنۍ پٔرِو تُہۍ با۔ کیٛازِ اَسہِ ما چھُ پٮ۪وان؟ پٔرِو۔ فا، را، ما، نا، لا، با۔ تُہۍ تھٲیِو کھڑا زبر، یا تھٲیِو زبر۔ فا، را، ما، نا، لا، با۔ یِم گٔے کِتھ پٲٹھۍ؟ پَتہٕ ہسا چھِ کیٛاہ، مےٚ پوٚرا با، مےٚ نہٕ خیال یہِ چھُ درٛامُت باہَس منٛز۔ مطلب تیوٗت اَتھ، یہِ چھُ رُکنی ژوٚلمُت۔ با، فا، اَوَے چھِ سبحان اللہ، یَتھ منٛز چھُ اَکھ لفظ چھُنہ لام۔ لامَس مُتعلِق چھِ لیکھان، یِتھ پٲٹھۍ چھُ ریسرچ اَکھ گوٚمُت کہِ اِنسانَس چھےٚ مَرنہٕ وِزِ ہٮ۪کَتھ آسان، ییٚلہِ کانٛہہ مَرُن چھُ آسان تیار۔ مطلب، أمِس چھُ زُو درٛامُت زنٛگَن تہِ، نَرٮ۪ن تہِ، یٔڈ تام چھُ مۄکلیومُت۔ أمِس کیٛاہ ہٮ۪کتھا آسہِ تَمہِ ساتہٕ؟ یہِ کوٗتاہ چھُ آسان مۄکلیومُت تَمہِ ساتہٕ حض؟ نہ، نٮ۪صٕف کیٛاہ، یہِ چھُ کٲشِر پٲٹھۍ، نہ، أمِس چھُ روح پٔزی پٲٹھۍ چھُ، مطلب، ینزع روح، یہِ چھُ روح وٕنکیٚس پَنُن دِوان۔ اَمہِ ساتہٕ کَتھٕ کَرنہِ کۭژاہ گوٚب گژھِ اِنسانَس؟ کوٗتاہ حض گوٚب گژھِ؟ مگر دوٚپُکھ، لا الہ الا اللہ چھُ سُہ کلمہٕ یُس نہٕ مرنہٕ وِزِ تہِ گوٚب گژھِ اِنسانَس پَرُن کِہیٖنۍ۔ کیٛازِ اَتھ منٛز چھُ لامَن ہُنٛد سُہ بہتات، یہِ چھُ پھِسلان اِنسانَس زیٚوِ پٮ۪ٹھ پانَے۔ تُہۍ کٔرِو تصوُر، زَن چھُ روح درٛامُت اَسہِ۔ وۄنۍ چھِ أسۍ تھوڑا بہت زیٚوِ پٮ۪ٹھ۔ لا الہ الا اللہ، لا الہ الا اللہ۔ امہِ ورٲے یِم تہِ باقٕے حرف چھِنہ، تِم گژھن، تُہۍ پٔرِو بسم اللہ الرحمن الرحیم، مرد دَپہِ، ہے، ژٕ کر ژھۄپَے لگے۔ ہا کھالُن، با پَرُن، دۄن وُٹھن پانہٕ ؤنۍ رلاوٕنۍ با، دَپہِ، لا الہ الا اللہ۔ أمِس چھُنہٕ وُٹھن پٮ۪وان پھِسراے تہِ کَرٕنۍ کِہیٖنۍ۔ زیٚوِ ہُنٛد تیوٗتٕے چھُ سٲرٕے کٲم، اور بیٚیہِ چھُنہ یہِ اطلاق یہِ گژھان، اَتھ پٮ۪ٹھ چھِ تحقیٖق واللہ العظیم کہِ یِہوٚے یوت ہسا چھُ سُہ کلمہٕ، اکھ پُر معنی جملہٕ، یُس اِنسان مرنہٕ وِزِ پرنس منٛز چھِ أمِس سختی کِہیٖنۍ۔ لا الہ الا اللہ۔ یہِ چھُ گوٲہی دِوان بذاتِ خود یہِ کلمہٕ کہِ اِنسانا، چون خالق چھُ اللہ سبحانہ و تعالیٰ۔ یِم فطرت کہِ لحاظ اِنسان سُنٛد، مطلب، یِم چیٖز بنٲومٕتۍ چھِ فطرت پٮ۪ٹھ چھِ۔ سبحان اللہ العظیم۔ علی کل حال۔ دَپان، طیب، یہ صفت والے حروف ہونٹوں اور زبان کے کنارے سے بڑی آسانی کے ساتھ ادا ہوتے ہیں۔ کُس کُس حرف چھُ یہِ؟ فر من لب۔ اور یِم کیٛاہ چھِ؟ ان حروف کو حروف اطلاق مزلقہ، مزلقہ کہا جاتا ہے۔ یہِ چھُ، مطلب، پٔزی پٲٹھۍ یہِ چھُنہٕ تیوٗتاہ مسلہٕ کِہیٖنۍ۔ اگر نہٕ تُہۍ یہِ سمجھِو تہِ، یہِ چھُ پانے گژھان۔ مطلب، تُہۍ دٔپِو نہ حظ، وۄنۍ کیٛاہ، اَسہِ کیٛاہ کوٚر اَتھَن؟ کوٚر نہٕ کِہیٖنۍ۔ مطلب، مولوی صٲب، وۄنۍ کیٛاہ گوٚو اَمہِ سۭتۍ اَسہِ؟ پٔزی پٲٹھۍ گوٚو نہٕ کِہیٖنۍ۔ مطلب، یہِ اکھ صِفتہِ سۭتۍ۔ یہِ چھُ اوٗرۍ پانے، مطلب، زیٚوِ ہُنٛد یُس یہِ حجر چھُنہ آسان، ییٚتٮ۪ن یہِ کٔرٕو چھُ آسان، یہِ چھُنہ لینڈرَس پٮ۪ٹھٕے آسان، کیٛازِ پھِسلنَس پٮ۪ٹھٕے آسان۔ تَمہِ موٗجوٗب چھِ یِم اَتٮ۪ن، اور بیٚیہِ یُس میٖم تہٕ نوٗن چھُ اَڑان اَکھ خیشوٗم کِنۍ، اَتھ چھُ بیٚیہِ کَمیُک سپورٹ تہِ أسۍ سۭتۍ تھاوان۔ مطلب، میٖمَس چھُنہ گژھان اَسہِ تھوڑا، تَمہِ موٗجوٗب چھِ یِم کیٛاہ گژھان؟ بَڑٕ آسٲنی سان یِم ادا۔ If, ار، ام، ان، ال، اب، یا زبر تھٲیتوس۔ فرمن لب۔ یہِ چھُ نیران پیٚٹھی پیٚٹھی۔ اَمہِ ورٲے یِم باقٕے چھُ تا۔ تا چھُ گرانی، مطلب، یہِ چھُ مضبوٗطی سان پنٕنۍ نام ہاوان۔ طیب۔ اَمیُک اپوزِٹ مثال دیٖتو۔ تَلہٕ حظ پٔرِو وۄنۍ مثال۔ If, ار۔ تُہۍ وٕچھِو را کوتاہ بِچور چھُ شریٖف۔ تُہۍ چھِو یژھان اَکوے را پَرُن، یہِ چھُ دَپان تہِ کیٛاہ گوٚو؟ أکسٕے ہیٚٹہِ پٲیِس والہِ ہسا، ژٕ والَتھ بہٕ پانٛژَن شیٚن بیٚیہِ مُفتَس منٛز۔ تَلہٕ حظ پٔرِو را، اَکوے را، اگر تُہۍ چھِو ماجہِ ہِنٛدۍ گوٚبٕرۍ۔ اَکوے را پٔرِو۔ اَتہِ چھِ نیران ٹرٛیکٹَرٕکۍ پٲٹھۍ یِم پانٛژھ شےٚ ر، چھِنہ حظ نیران را؟ تیوٗت چھُ یہِ را بِچور دَپان، ہے، ژٕ چھُکھ نہٕ اَکھ پَران، بہٕ دِمَے ژےٚ ترٛےٚ پٔرِتھ۔ ژٕ وَنَکھ أکسٕے ہیٚٹہِ پٲیِس، بہٕ دِمَے ژےٚ ترٛےٚ ہیٚٹہِ پٲے بۄن وٲلِتھ پانَے۔ تیوٗت چھُ یہِ رٕکنہِ گژھان، چھُنہ حظ گژھان؟ ار، تُہۍ پٔرِو۔ ار، را، را، را۔ چھُنہ حظ گژھان؟ حافظ صٲب۔ یعنی یوٗت چھُ اَتٮ۪ن لہنیر کہِ یہِ چھُ دَپان، ہے، ژٕ چھُکھ اَکُے ارادٕ کران، بہٕ چھُسے ژےٚ ترٛےٚ دِوان حٲش کٔرِتھ۔ تۄہہِ سمجھ حظ؟ نہ۔ If, ار، ام۔ یا اگرے زبر تہِ تھٲیِو، تِتھ پٲٹھۍ گژھِ زیادٕ سہلہِ۔ ف، ر، م۔ ل تھٲیزیو، کیٛازِ ل چھُ سُہ لفظ یُس ساروی کھۄتہٕ پسندیٖدٕ لفظ چھُ۔ ل، ل، ل۔ واضح گوٚو تۄہہِ حظ؟ نہ۔ یہِ لیکھِو تُہۍ جلدی لگس۔ مۄکلیو حظ؟ طیب۔ أسۍ کرو ییٚتہِ یَتھ بچاونٕچ کوٗشِش۔ یِتھ پٲٹھۍ چھُ لگان زیادٕ ٹایم لیکھنَس اَسہِ۔ وۄنۍ کُس چھِ اَسہِ دوٚیِم صِفت؟ طیب، ییٚتہِ کُس کُس درٛایو اَسہِ ٲدۍ؟ چلو، وۄنۍ تھاوو أسۍ باقٕے لیکھتٕے۔ اِصمات۔ اِصمات کے معنی ہے روک نا۔ اِصمات کے معنی کیا ہے؟ روکنا۔ یہِ چھُنہٕ پھِسلاوان، یہِ چھُ رُکِتھ پرناوان أمِس۔ یہ صفت والے حروف، یَتھ چھُ کارٕے بدلاوُن۔ اَتھ ما چھُ وُٹھن سۭتۍ وۄنۍ تعلق کِہیٖنۍ۔ یہ صفت والے یا اس صفت تہِ ہٮ۪کو أسۍ لیکھِتھ، اس صفت والے حروف یا یہ صفت والے حروف، لا بأس به۔ حروف یہ صفت والے حروف اپنے مخرج سے مضبوطی سے ادا ہوتے ہیں، یعنی گرانی سے، مضبوطی سے ادا ہوتے ہیں۔ اگرچہ وۄنۍ چھُ یہِ لفظ اکھ بنیومُت، یُس مضبوٗط چھُنہ لفظ، مضبوٗط آسان، مضبوٗط۔ اصل چھِنہٕ عربی پٲٹھۍ ونان مضبوٗط دٔرۍ سن، أسۍ کتھ چھِ ونان کٲشِر پٲٹھۍ مضبوٗط؟ شاباش۔ پننِس کٲشرِس اردوٗ پٲٹھۍ چھُ گوٚمُت یہِ مضبوٗط، نتہٕ چھُ عربی پٲٹھۍ چھِنہٕ مضبوٗط ونان دٔرۍ سن۔ مضبوٗط چھُ ونان یُس ایکوریٹ آسہِ۔ مضبوٗط کیٛاہ چھُ؟ یعنی یُس ایکوریسی آسہِ، ضبطس منٛز، یُس باضٲبطہٕ چھُنہ، نہ حظ باضٲبطگی سان کٔرۍ زِ۔ ضبط۔ ضبطہٕ منٛزٕے چھُ درٛامُت ضبط، ضابط مضبوط۔ ضابط گوٚو مطلب یُس ضبطہٕ سان کرن وول آسہِ، تہٕ یُس چیٖز ضبطہٕ سان کرناو، سُہ کیٛاہ چھُ؟ مضبوٗط۔ یہِ چھُنہٕ سُہ آسہِ دوٚر، یہِ چھُنہٕ ضروٗرت سُہ آسہِ دوٚر کِہیٖنۍ۔ یعنی مضبوٗط چھُ مُراد اصل آسان یَتھ منٛز ضبط آو مدِ نظر تھاونہٕ۔ ٹھیٖک چھا؟ ہُہ چھُ آسان قوی اصلی مُراد۔ بہرحال وۄنۍ چھِ أسۍ یہِ پننہِ لُغتس منٛز استعمال ہٮ۪کان گٔژھِتھ۔ مضبوٗط کیٛاہ چھُ وۄنۍ آسان؟ اَسہِ چھُ بَڑٕ مضبوٗط چیٖز۔ اصل چھُنہٕ مضبوٗط مُراد آسان دوٚر، عربی منٛز کینٛہہ، مضبوٗط چھُ مُراد یُس ضبطہٕ سان چھُ آمُت۔ یہِ اَمیُک ضبط شوٗبہِ تِتھَے پٲٹھۍ۔ یِتھ پٲٹھۍ زٮ۪ل چھِ أسۍ بَناوان، سۄ کۄس دٔر چھِ آسان؟ نتہٕ چھِ بَڑٕ ضبطہٕ سان یہِ زٮ۪ل آمٕژ بَناونہٕ، یہِ تھٔنۍ آمٕژ بَناونہٕ، یہِ گٮ۪و آمُت بَڑٕ ضبطہٕ سان بَناونہٕ، باضٲبطہٕ یِتھ پٲٹھۍ یہِ شوٗبہِ اَتھ بَناوُن۔ تہٕ سۄ چھِ آسان تھٔنۍ دٔر، گٮ۪و دٔر، مِثال دوٚر۔ یعنی مُراد چھُ یہِ تہِ کینٛہہ چیٖز ایکوریٹ انداز منٛز بَناونہٕ، یَتھ منٛز ایکوریسی آیہِ تھاونہٕ، خلاص تَتھ چھِ أسۍ وَنان ضبط اصل عربی اصوٗلَس اندر۔ تہٕ علی کُلِ حال، یہ صفت والے حروف اپنے مخرج سے مضبوطی سے ادا ہوتے ہیں۔ یِم کٕم حروف چھِ وۄنۍ؟ یِم چھِ، ہاں، کٲشِر پٲٹھۍ، طیب۔ ان حروف کو حروف مصمتہ، کیا؟ مصمتہ کہا جاتا ہے۔ تہٕ بیٚیہِ کُس کُس حرف چھُ؟ أسۍ ژَٹہون ییٚتٮ۪ن کُس کُس؟ فر من لب۔ یِم حرف ژٔٹۍ أسۍ، باقٕے کیٛاہ چھِ سٲری ییٚتٮ۪ن؟ ہاں؟ باقٕے کیٛاہ چھِ؟ ترٛےٚ حظ پٔرِو مثال، دِیِو کانٛہہ سا مثال۔ کانٛہہ تہِ دیٖتو تا۔ پٔرۍتو۔ ایت۔ یہِ گوٚو پھِسلِتھ۔ أمۍ کوٚر شاہ تہِ مےٚ بنٛد، أمۍ کوٚر آواز تہِ مےٚ بنٛد۔ چھُنہ اوترٕ پوٚرمُت اَسہِ؟ پٔرِو۔ ت، ت، تا زبر۔ بیٚیہِ پٔرِو، پٔرِو۔ ت۔ پتہٕ پٔرِو۔ ل۔ ت۔ ل۔ ت۔ تہس منٛز یُس تۄہہِ اندر اکھ دۄہ وٕچھ نا، ت۔ تۄہہِ پیوٚوُ پنٕنۍ زٮ۪و ہُنٛد تیوٗت تنہٕ لیکن جڑن سۭتۍ نا سُہ اٹیچ گۄڈٕ کرناوٕنۍ۔ ت۔ ل۔ ل چھُ پانے، مطلب، تۄہہِ کوٚر ارادٕ یہِ بِچور درٛاو۔ واضح گوٚو تۄہہِ حظ؟ أتھۍ چھِ أسۍ وَنان، یَتھ منٛز ہسا چھِ اِصمات لَبنہٕ یِوان، یعنی یہِ چھُ حرفِ مُصمتہ۔ بدل کانٛہہ تہِ لفظ۔ پٔرۍتو، اج۔ یا سیوٚدُے جیٖم زبر جا۔ پٔرِو، اج، ج۔ یِتھ پٲٹھۍ تۄہہِ پٔرِو نا، پٔرِو، ل، ج، ل، ج۔ ل تہٕ ج چھُنہٕ پانہٕ ؤنۍ اندازس منٛز ہیوٗے۔ اگر نہٕ تۄہہِ یہِ سمجھ تہِ آو نہٕ یہِ اکھ کِہیٖنۍ، کٔرۍزیو تُہۍ دٮ۪ماغ منٛز ڈِلیٖٹٕے، کِہیٖنۍ چھُنہٕ پرواے۔ تہٕ یہِ چھُ یِتھ پٲٹھۍ مُراد۔ واضح گوٚو تہِ حظ؟ یہِ چھُنہٕ تیوٗت مسلہٕ۔ یہِ چھُ اَسہِ علمِ قراتَس منٛز لگان۔ ییٚمہِ ساتہٕ اِنشاء اللہ بٔڑِس کمپٹِشنَس منٛز بِہِو، تَمہِ ساتہٕ لگہِ تۄہہِ یہِ ضوٚرَتھ۔ اگر تُہۍ کانٛہہ سوال کٔرِو تَمہِ ساتہٕ کانٛہہ قاری، تُہۍ ہیٚکِو سُہ ؤنِتھ، اَسہِ کُس چھُ حروفِ مُطلقہ، اَسہِ کُس چھُ حروفِ مُصمتہ، یہِ چھُ تَمہِ ساتہٕ اَسہِ بکار لگان۔ واضح گٔیے تۄہہِ یہِ حظ؟ اور اِنشاء اللہ یُس اَسہِ نوٚو سبق آسہِ بإذن اللہ عز وجل، تَتھ منٛز پَرو أسۍ سٲری اصوٗل صفات غیر متضادہ۔ یِمن نہٕ اَسہِ تضاد چھُ آسان کِہیٖنۍ۔ تَتھ منٛز چھِ اَسہِ یِوان قلقلہ، تَتھ منٛز چھِ اَسہِ یِوان انحراف، تَتھ منٛز یی اَسہِ صفیر، تفشی، أکسٕے حرفَس پٮ۪ٹھ گژھِ۔ کِہیٖنۍ نہٕ حظ، یہِ چھُ مطلب تَتہِ تَرِ پانَے فِکرِ، أکسٕے کلاسَس منٛز گژھِ سُہ ٲٹھوَے صفتہٕ اِنشاء اللہ ادا۔ تَتھ منٛز چھِ اَسہِ یِوان انحراف، تَتھ منٛز یی اَسہِ یہِ لیٖن، تَتھ منٛز یی اَسہِ یہِ تکرار یا تقریٖر تہِ ہٮ۪کو أسۍ ؤنِتھ۔ ٹھیٖک چھِ حظ؟ تہٕ بیٚیہِ چھِ اَسہِ وَنان استطالتٕچ صفت تَتھ منٛز، اور غنہ تہِ چھِ کینٛہہ تَتھ منٛز ایڈ اَسہِ کران۔ یِمے چھِ تِم ٲٹھ صفات غیر متضاد، یِمن نہٕ ضد چھِ۔ مطلب، شیٖنَس منٛز آیہِ تفشی لَبنہٕ، پھٔہلاوُن، آوازِ ہُنٛد پھٔہلاوُن۔ باقٕے حروٗفَن منٛز چھُنہٕ ژھۄپہٕ یِوان لَبنہٕ، نہ یہِ چھُ أتھۍ یوت منٛز تہٕ باقیَن منٛز چھُنہٕ کِہیٖنۍ۔ واضح گوٚو تہِ حظ؟ کلیئر گوٚو تہِ حظ؟ انشاءاللہ، یہِ آو تۄہہِ سمجھ؟ اختصار یوٚتام بانگ پرن تہٕ أسۍ تہِ نیرو انشاءاللہ بإذن الله عز وجل۔ کیٛاہ روٗد تۄہہِ یاد اَسہِ؟ یِم اَسہِ متضاد پٔرۍ، کیٛاہ کیٛاہ پوٚر متضاد اَسہِ؟ یہِ پٔرِو یوت گۄڈٕنِکۍ پٮ۪ٹھ۔ متضاد منٛز کیٛاہ کیٛاہ پٔرۍ اَسہِ؟ وۄنۍ کٔژ چھِ یِم فی الحال متضاد اَسہِ؟ یِم آیہِ وۄنۍ 11 اَسہِ۔ کیٛازِ أکۍ کٔژ نی؟ أسۍ نی ترٛےٚ۔ گۄڈٕنیُک کُس چھُ؟ ہمس۔ اپوزِٹ کُس چھُس؟ اپوزِٹ چھُس جہر۔ دوٚیِم؟ شدہ۔ اپوزِٹ کُس چھُس؟ رخوہ۔ مگر ییٚتہِ لیکھو تُہنٛدِ موٗجوٗب۔ طیب۔ اَسہِ پٮ۪ٹھ گۄڈٕنیتھ ہمس، اپوزِٹ جہر۔ ٹھیٖک چھِ حظ؟ طیب۔ پتہٕ کیٛاہ پوٚر اَسہِ بیٛاکھ؟ شدہ۔ اپوزِٹ کیٛاہ چھُس؟ رخوہ چھُنہ اپوزِٹ، مگر منٛزس کُس آو اَسہِ؟ بینیہ۔ واضح گوٚو تۄہہِ؟ طیب، اَسہِ پوٚر پتہٕ استعلا، استعال، استفال، استعلا، استفلا، حرج چھُنہٕ، ہیوٗے معنی چھُ یہِ۔ طیب۔ اطباق۔ اپوزِٹ کُس کُس پوٚر اَسہِ؟ انفتاح۔ اطلاق۔ اپوزِٹ کُس پوٚر؟ اصمات۔ بیٛاکھ ژھوٚٹ یِتھی۔ ہمس، یہِ حظ پوٚر اَسہِ فحثه شخص سكت۔ یِمنٕے حروٗفن منٛز چھِ یِوان ہمس لَبنہٕ، باقٕے چھِ سٲری جہر۔ شدہ، أجد قط بكت۔ أجد قط بكت۔ ہمزہ، جیم دال، قاف تا با، تہٕ مطلب قاف تا با جیم دال قطب جد، بیٚیہِ چھُ ہمزہ، بیٚیہِ چھُ کاف تہٕ تا۔ یَتھ منٛز کُس کُس چھُ یِوان؟ یَتھ منٛز چھُ یِوان اَسہِ فا حا ثا ہا، شیٖن خا صاد، فحثه شخص، سین کاف تہٕ تا۔ طیب، استعلا، خص ضغط قذ۔ تہٕ یِم استفلا چھُ یِمن اندر، باقٕے چھُ اپوزِٹ یِمن۔ اطباق، صاد، ضاد، طا تہٕ ظا۔ باقٕے چھِ سٲری انتفا۔ ٹھیٖک چھِ حظ؟ طیب۔ انفتاح۔ طیب۔ اطلاق، یہِ چھِ اَسہِ یِوان لَبنہٕ فا را لام بی، فا را میٖم نوٗن لام تہٕ با۔ طیب، اَمیُک اپوزِٹ چھُ اصمات۔ یہِ روٗد اَسہِ زبٲنی یاد۔ یہِ چھُ 5، 10 لَٹہِ پانہٕ پَرُن، بیٚیہِ کٲنٛسہِ وَنُن، یہِ ہسا یہِ انشاءاللہ یہِ گژھِ پانَے تۄہہِ کلیئر بإذن الله عز وجل۔ اگر نَے کٕہٕنۍ آسہِ گرِ بوزنَس، ژھاوجہِ رٔٹۍ کَن زٕ تہٕ بوز۔ حرج کیٛاہ چھُ؟ برونٛٹھ چھِ تاریٖخ چھِ لیکھان، نحات کیٛاہ چھِ دُنیاہَس منٛز گُزریمٕتۍ، نحوی، یِمو نحو پوٚرمُت چھُ، تِمن ییٚلہِ نہٕ بوزنَس اوس کٕہٕنۍ آسان، تِم ٲسۍ ژھاوجہِ رَٹان کَن زٕ، پَتہٕ ٲسۍ دَپان، "بوزِو، بہٕ کیٛاہ پوٚر ماسٹرَس نِش آز، تاکہِ مےٚ روزِ یاد۔" یہِ چھُ تاریٖخَس اندر حظ۔ اور کینٛہہ ٲسۍ پننہِ لونڈی رَٹان، دَپان ٲسِس، "بوز، مےٚ کیٛاہ ووٚن ماسٹرَس۔" سُہ ٲس نہٕ بہٕ آیڈیا آسان، نَتہٕ مےٚ یہِ مٲلِک ووٚن، مےٚ چھُ بوزُن۔ اوس تٔمِس سُہ سورُے پَرناوان۔ اوس سُہ تٔمِس سُہ سورُے پَرناوان۔ پَتہٕ ووٚن، "مےٚ چھِنہٕ چیٹ ژےٚ گوٚویا یاد، نہ گوٚو یاد۔" مگر بہٕ اوسُس پننہِ یاد موٗجوٗب ژےٚ رِپیٖٹ کَران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔